اس کس حبا تیز کرن میں نئی ترن فکرے یہ کمس سان ژرن میں نئی ترن فکرے نو رست سانے سارنی کھرن میں نئی ترن فکرے میانہ خدایا بناون چھس بہ صاف تو پاک پٹ مے چھن ترن فکری اما گو کیا یمن لکن یمن کیاز گئی وۄنۍ ییٚمِچ تہِ نفرس اکھ چھُنہٕ وۄتھان اکھ بہٕ چھُس دپان خال کانٛہہ چھُ آسان ژٕ ییٚمِس نہٕ پرواے چھُ آسان ہوٗنۍ ما چھا کیٛاہ ما گوٚبرا ٹھیٖک ہو شکر خدایس کُن شکر خدایس کُن یہِ کتہِ اوٚنُتھ ماز یہِ آوُن دُکان پٮ۪ٹھ کتہِ انہو ژٕ کرکھ کٲم اتہِ نا وۄنۍ ووتُے ژےٚ ماز دکان اتہِ چھُنہٕ امہِ منٛز نیران کینٛہہ ژٕ کر کٲم ژٕ دِ رۄپیہِ 100 کھنڈ اتہِ چندٕ کیٛازِ ضروٗرت بہٕ کتہِ انہٕ مےٚ حظ چھُ پِکنِک گژھُن ادا نہ سونے کارٕے بیوٗٹھ ژٕ چھُکھ نا وٕچھان بہٕ چھُس بناوان رِستہٕ 8 دۄہن چھُس آسان پیاران پرٛاژٕ مٕترٲیِتھ فرجس منٛز ہتو مےٚ نی نہ کانٛہہ تٔمِس ییٚلہِ نہٕ کٲنٛسہِ نِوان ییٚلہِ تتہِ وۄتھِ ہا بہٕ کوٚت ژھٕنہٕ بہٕ اوسو نا تُہی دِوان دِوانٕے اوسُکھ اسی توے چھِ کر کار بنٛد وٕچھ بدل کینٛہہ کار ییٚلہِ نہٕ وۄنۍ چلیو یہِ تہٕ نہ یہِ چھُنہ اَسہِ بیکلا مےٚ ٲسۍ ونان غلام رِستہٕ یہِ چھُ اَسہِ خاندٲنی کار میٲنِس بٕڈبب ٲسۍ ونان رسول رِستہٕ اَسہِ چھُ یہِ خاندٲنی کار یہِ ما تراوو اہن وۄنۍ تہِ ہانٕے چھُ پوٚز ژٕ کر کٲم وۄنۍ مۄکلایکھ نا یہِ کٲم اگر رۄپیہِ 100 کھنڈ آوٕے بہٕ یِمے پتہٕ دُکانس پٮ۪ٹھ تہِ مگر رۄپیہِ 100 چھُے دیُن ژےٚ کیٛاہ یوٗت کیٛاہ مجبوٗری چھے ژےٚ مےٚ کٲم کیٛاہ کم ایم ضروٗرت چھُم رۄپیہِ 100 وۄنۍ کتہِ بیٚہمے ژےٚ وننہِ مےٚ کتھ کیُتھ چھُ نہ تیوٗت بوٚڑ بالینٛگ چھُس گوٚمُت اہم بہٕ کتہِ ہٮ۪کے ژےٚ ؤنِتھ پنٕنۍ کٲم چھےٚ نا آسٕنۍ پنٕنۍ پٔرسنل پنٕنۍ کیٛاہ آسی ژےٚ پٔرسنل کٲم تیٖژ کیٛاہ پٔرسنل ترٛٹھ چھے ژےٚ ژٕ دِکھا نہ چلہِ نہٕ کِہینۍ ہتا کیٛاہ 100 رۄپیہِ نہ چھُنہٕ أزکہِ کتھ زمان بیکلا چھانو دۄہس آسان فان کران پانس پشس پٮ۪ٹھ رۄپیس چھِ 700 بیٚیہِ چھُ کھالان جل کیٛاہ گوٚو لگیو کیٛاہ یہِ کیٛاہ ژےٚ نہ چھُ تگان دگُن تہِ ہتا نہ مےٚ کتہِ ٲس پاے یہِ ہاو یہِ ژےٚ مینگہِ شاٹ ژٕ چھُکھ مُصیبت مےٚ ہَتھ رۄپیہِ 100 نہ رۄپیہِ 100 کتہِ تھاوان ییٚتہِ چھُس بہٕ گرن یہِ کیٛاہ بناوان چھُس بہٕ سٲسِنۍ بناوان چھُ مےٚ چھِ رۄپیہِ مِشیٖن ییٚتہِ بھروسا کر لو السلام علیکم جی آر صٲب تُہۍ چھِو ٹھیٖک وعلیکُم خٲرٕے چھا اصل پٲٹھۍ یژھان چھا لگس صحت چھا ٹھیٖک شُکُر رۄبس کُن شُکُر کیٛاہ چھُ کیٛاہ اپڈیٹا چھِ کیٛاہ دٔلیٖلہ چھِ تُہنٛدِس کارس نہ حظ کیٛاہ کِہینۍ نہ حظ پھکھ حظ کارس کیٛاہ وۄنۍ کیٛاہ روٗد اتہِ روٗدا کینٛہہ نہ کِہینۍ بہٕ اوسُس دۄہس کٕنان تقریٖبن 150 رِستہٕ اوا آز چھُنہٕ میٲنِس دُکانس پٮ۪ٹھ 5 رِستہٕ ییٚلہِ گژھن ہایسٹ ییٚلہِ کٲنٛسہِ یہِ پوٚژھ دٔلیٖل گٔے یُس یتھ تِم مٔکٕرۍ ژٔکٕرۍ کٕنِکھ نا یِمو سُہ کُن تِمو زیٖنۍ پنٕنۍ ہن تِمو ما تھوٚو زیننٕے نہ تِمو کوٚر کرورن منٛز تِمو کوٚر کرورن منٛز کار تاوُن ژھٕنُکھ پتہٕ اسی اوا یُس پننہِ اتھٕ اوس بناوان پنُن حل پٲٹھۍ بہٕ اوسُس ماز پاو انان ہوٚتہِ رِستہٕ اوسُس بناوان تِمے اوسُس کٕنان وۄنۍ پیوٚو تاوُن اسہِ مطلب غرض وۄنۍ اگر بہٕ صاف پٲٹھۍ چھُس نا رِستہٕ نِوان بہٕ چھُس وۄتھان صُبحن بانگہِ وِزِ چھلان چھُس بُتھ بہٕ چھُس تھاوان وۄنۍ پرٮ۪تھ کُنہِ ویٖڈیو تُلِتھ یہِ تہِ چھُس تھاوان ویٖڈیو تُلِتھ بہٕ حظ ووٚتھُس بُتھ مےٚ حظ چھوٚل بُتھ پتہٕ چھِ ونان أڑۍ اتھ بُتھ چھلنٕے چھِ یِم بناوان نہ اکھ چیٖز ونے نا اکھ چیٖز ونے وۄنۍ اگر ژٕ خبر کیٛاہ تہِ کرکھ نا پتہٕ ما چھُ بروسٕے گژھان اتھ پٮ۪ٹھ اتھ بالہِ پٮ۪ٹھ چھُنہٕ بروسٕے گژھان ہتا نہ وۄنۍ أسۍ چھنا پننہِ یہِ چھُنہ لُکن پاے چھِ مےٚ پننہِ پانہٕ پتہ ژٕ اوسُکھ گۄڈٕ پٮ۪ٹھے بناوان اصٕل تہٕ صاف تہٕ پاک پٲٹھۍ رِستہٕ اتا کٕم کۭتیاہ ییٚتہِ بِچٲرۍ ٲسۍ بناوان صاف وۄنۍ دِتے اَسہِ پتھ پہم یِمو مٔکٕرۍ رِستو کیٛازِ وٕچھ سا یی گوٚو سانہِ ڈرایور سون رِستہٕ اوس بنان رۄپیہِ 100 أسۍ ٲسۍ دِوان 50-60 رۄپین رِستہٕ ہوٚتہِ ییٚلہِ یِمن 20 رۄپین اوس بنان رِستہٕ یِمن اوس نا گژھان سہل یتھ پیٚیہِ سٲرسٕے ترٛٹھ سٲرسٕے گٔے مِلاوٹ سانہِ ڈرایوری تہِ گوٚو یی کیٛاہ نو کیٛاہ ہاے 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 بایسرن پہلگام پٮ۪ٹھ چھنہٕ مےٚ وٕچھمٕژ سوٲری بہٕ اوسُس تۄہہِ ٹوٗرِسٹے ژھانڈان وۄنۍ تِم سُہ چھُ پوٚز کتھ سۄ چھُ پوٚز کتھ نہ یہِ ہا کوٚرُے مےٚ باسان یہِ کیٛاہ ونے ژےٚ بہٕ کیٛاہ ونے وۄنۍ پھسنا پتہٕ چون رۄخ پو چون گۄلاب چھُنا چون رۄخ پو چون گۄلاب چھُنا میانہِ خۄدایا ٹھپہٕ چھُ بِہِتھ کینٛہہ نتہٕ کینٛہہ مۄکلو تھو نہ کیٛاہ چھُس لگہِ ژیٹن کیٛاہ دِتیو ییٚمۍ عبدالرشیٖدن دِتیو آرڈر اتھ لگٲیِو لگٲیو میانہِ خۄدایا أکیاہ اَمہِ منٛز اگر رۄپیس 10 بچن نا رۄپیہِ 100 دِمے بہٕ ژےٚ چٲنی درٕے چلو کتھ چھِ 2 رۄپیہِ آو بچنی یِمن حظ چھِ بِہٲرۍ دانہِ لوننہِ ہاو تِمنٕے کِتھ چھِکھ رِستہٕ 2-4 دوٚپُن تٔمِس دَپہِ ژٕ مٲلِس رۄپیہِ 150 تھاوٕنۍ رِستہٕ اوس گوٚو ترٛٹھ کر وۄنۍ تیٲری 12:30 تہِ بجے پتہٕ کر مۄکلایکھ ژٕ لُکھ کر کھٮ۪ن لُکھ ہاوے لوگ بتہٕ کھیوٚن ژٕ ما چھُکھ بیکٕل یہِ چھُنہ صاف پاک پٲٹھۍ بناوُن مےٚ لٔگۍ 2 دۄہ رِستہٕ بناونس پتہٕ چھِ ونان لُکھ ہے غلط چھُ بناوان غلط نا وۄنۍ کر جلدی تُل مےٚ تہِ آسہِ پتہٕ کٲم تُل لگیو پتھ أمِس ہے مےٚ ونیو مسالن ٹھوٗلن خبر او گوٚبرا أنیٛا ژےٚ ٹھوٗل تلہ اکھ ہتھ یوٗرۍ اکھ ہتھ فِلحال وٕچھ گوٚبرا ہیٚچھان حظ وٕچھ اَسہِ کوٚر میٲنۍ مٲلۍ کوٚر یہِ کار مےٚ کوٚر یہِ کار بِلکُل ژےٚ چھُے پگاہ کرُن وٕچھ کِتھ کٔنۍ چھُ آسان یہِ
کیا ژھانڈان اتھ نو یہ نئی وتھُے رس اتھ کتہِ وسہِ یہِ رس کیٛازِ یہِ مٔنی نہٕ مےٚ سیٖتھ کھو باورٕ کیٛاہ حظ یہِ نو سیٖٹ ٹھوٗل کیٛاہ ترٛاوٕ یتھ مےٚ دوٚپ ژےٚ دوٚپُن اورَن چھِ ٹھوٗل جوڑا ژےٚ دوٚپُتھ آز کھٮ۪مو ٹھوٗل وۄنۍ وَنہٕ ہا وۄتھُے کۄلہٕ گۄڈے ؤنۍ زِ یہ کیا با نہ کیا تٔمِس ہے سیُن اَسہِ سُہ سیُونو مےٚ دوٚپُس نہ ٹھوٗل سِو اَسہِ چھُ ہاں ضوٚرتھ ژےٚ چھے نا پاے ٹھوٗل چھُ اَسہِ آسان یتھ کِتۍ یِمو چھِ مَسہِ کِتۍ آسان اَتھ گژھِ کینٛہہ ترٛاو یِہوے یہِ گژھِ نہٕ رَل اَتھ سۭتۍ ویسے نا گژھٮ۪س کینٛہہ یہِ تے چھُ پوٚز چلو دِ پٮ۪ٹھ ٹاس مگر وارٕ وارٕ دِس وارٕ وارٕ بس آز کھیٛاوناوہوکھ سیٖٹہِ ٹھوٗل وول مےٚ ہاو ییٚتی پٮ۪ٹھ آب ٹھوٗلہٕ رِستہٕ چھِ تَتھ کھیٚمٕتۍ نہ آز کھیٛاوناوَکھ چلو وۄنۍ کر مِکٕس نو ٹھہر وۄنۍ کَتہِ گژھِ مگر اتھ آسی مزٕ الگٕے آسٮ۪س نا بیکلا نو یتھ چھےٚ کم محنت لگان یتھ چھِ رۄپیہِ دہ مگر اصٕل یے سفید رِستہٕ بنیو یکھنہِ پھوٚل وۄنۍ کتھ چھُے دۄد ژھانڈُن نیرزِ پٲکِستان کٮ۪ن دپُکھ ترٛٲیِو یِمے بالہٕ بنیو لاینو میون رِستہٕ رۄپیہِ ساس لاینو لاے کیازِ نہٕ دِ نظر وۄتھ گوٚبریو ترٛاو یہِ پٔتلس منٛز تہٕ پکناو یِم سٲری زٕ اوٗرۍ یِمے چھِ رِستہٕ واریاہ بنا باسا واہ دِژکھ ییٚتھی ٲش تہٕ یہِ یِمن دُکان پٮ۪ٹھ پتہٕ ترٛٹھ ووت حظ ٹایم دُکانس پٮ۪ٹھ نیرنُک میانہِ خۄدایا وۄنۍ کٔر مےٚ محنت وٕچھ الفری گاشہٕ چھُس وتھان اتھ بہٕ چھٔلِتھ چھُس پنٕنۍ کِنۍ کران سٲرٕے کٲم میانہِ خۄدایا وۄنۍ أنۍ زِ آز شوٗب آگے دُکان پیچھے مکان میری دعا وعلیکُم السلام ہے کیٛاہ سا ٹھیٖک اصٕل پٲٹھۍ بیٚیہِ خٲرٕے چھا لگس اوا رِستٕے چھِ اکھ نمبر حظ نہ مےٚ چھِ مےٚ نِش چھا 2 نمبر بنان ژٕ ما چھُکھ بیکھٕل اے مےٚ پٮ۪ٹھ کر ژٕ بروس وٕچھ سا صُبحن پانہٕ چھا مورمُت جانور وٕچھ سا چھا جانور پانہٕ مورمُت چھا وٕچھ سا بہٕ بُتھ چھلان لیٹرین ہُنٛد فوٹو اوسا کوتاہ چھُ اے یہِ ہسا صاف بہٕ دپان اے با خۄدا صاف دود کوٚرنٕے تیٚلہِ کتھوٗ آیا جناب چھا آز چھوٚبرُے کِہیٖنۍ نا کیٛاہ کاما کارا کِہیٖنۍ اتھ کٔژ تھاو نو بیٚیہِ ژےٚ پانہٕ وٕچھتھ صُبحن نو ژےٚ مےٚ سانہِ ہی اوسُکھ نا تیٚلہِ کیٛاہ کٔژ تھاو کیٛازِ نہ اتھ منٛز کیٛاہ بروس ژےٚ وٕچھتھس نا پانہٕ ژےٚ ووٚنُتھ نا صُبحن پانہٕ دوٚپُتھ اوا ژٕ چھُکھ صاف تہٕ پاک مانان کٔژ تھاو مگر بدیات چھُنہٕ ماران مےٚ اوس نہٕ گۄڈٕ پٮ۪ٹھٕے یِوان بتہٕ ژٕ چھُکھ یہِ ادا بدیاتس ترٛٹھ نو بیٚیہِ ژےٚ پنُن ہمساے چھُسی کٔژ تھاو توے چھُس نا بہٕ دپان رِستہٕ گژھن نہٕ چلنی ہمساے گٔری موٗجوٗب ادا تویتہِ کٔژ تھاو نہ کٕہٕنۍ نا یِم مٔکٕرۍ چھِ تھاو 2 نہ مٔکری چھِ ادا نہ کِتھ نو مےٚ پننہِ اتھٕ مٲرۍ پننہِ اتھٕ ژیٖٹۍ پننہِ اتھٕ سورُے کینٛہہ کِتھ مٔکٕرۍ توتہِ ییٚلہِ نہٕ میون کر چلیو بہٕ کتہِ دِمہٕ چون کر چلنہٕ سُہ کیُتھ مگر یہِ ہبا چھُ پوٚز یہِ دپان چھُ ہمسایس پوٚن ٹھاسنس پٮ۪ٹھ مگر اوے ہبا چھِ کٔشیٖر پتھ نہ ژٕ وٕچھ کٕم انسان چھِ ییٚتہِ ژٕ وٕچھ ڈرایورس چھُ دٔسلہٕ سُنٛد بتہٕ دٔسلس ڈرایورس سُنٛد ڈرایورس وازٕ سُنٛد ہُمِس ییٚمہِ سُنٛد ییٚمِس ہُمہِ سُنٛد ژےٚ لٔگۍ تاونس ہتا گژھو نہٕ پتھ پکن نہٕ یِم اپٲرۍ برونٛٹھ ادٕ پکوا أسۍ اَسے اکھٕے سُنٛدٕے دۄہ سُنٛدٕرۍ کِنۍ اَسہِ کتہِ آسہِ جٲدۍ گٔے مےٚ باسان مےٚ چھُ وٹنٕے مےٚ گژھِ بہتر بدل کِہیٖنۍ کار کرُن ڈیڈ مُشُک کیٛاہ چھُ بلا وۄنۍ دِکھو کیٛاہ رۄپیہِ ساس ووٚن مےٚ نا صُبحٲے یِم رِستہٕ 20 گرِ بنایے نا اوا یتھ منٛز چھُ 11 یہِ زاو ہُمِس رِستس بیٛاکھ کٲنٛسہِ نیوٗ نہٕ اکھ تھوٚکھ ژھٕنۍ نہٕ کٲنٛسہِ مےٚ ما چھِ تہِ ہن پتہ مےٚ ووٚنُے نا ژٕ گۄڈے تیٚلہِ مۄکر یہِ کارٕے ییٚلہِ نہٕ یتھ منٛز پونٛسہٕ چھی ژےٚ بنان تیٚلہِ کَرِ نہٕ بدل کینٛہہ کار کرُن ادا خاندٲنی کار چھُنہٕ ژٕ کیٛاہ بیکٕل کیٛاہ چھُکھ مےٚ ووٚنُتھ ژٕ ژھٕن خاندٲنی کار ترٲیِتھ خاندٲنی کار ییٚلہِ چھُ رۄپیہِ ساس اوس ضروٗرت چھُ یا وَلہٕ خاندٲنی ٲسۍ نہ دِوان رۄپیہِ ساس وَلہٕ چھُنہٕ وٕنکیٚس سختی چھِ مٔنٛزۍ یِوان انسانس سختی یہِ سختی منٛز درٛاو سُے چھُ آرام دَپان وٕچھ کار چھُ یہِ 1 نمبر کار چھُ مگر بہٕ چھُس دپان چلن وول ما چھُ وٕنکیٚن ما چھُ سُہ اَسہِ دِکھو فاقہٕ ادا پھاکھ کتہِ یِوان ژٕ وَنکھ بیکٕل یہِ کیٛاہ رِستَے رٔنۍ کھٮ۪مو شامن یِمے نہ اتھ نو کھٮ۪کھ آز پگہہ ییٚلہِ بتہٕ چاے پیٚیہِ پگہہ ییٚلہِ بتہٕ آسہِ کھیوٚن سُہ توٚمُل کتہِ اَنکھ تہٕ سُہ کتھ اَنکھ ادا وَلہٕ خۄدا کر سہل تالا پاک ژٕ تالا پاک گرٕ نیرٕ یہِ گوٚو نانۍ ییٚلہِ رۄپیہِ ساس یہِ گوٚو ییٖتِس کارس فال نیرٕ رَٹہِ ماجہِ رۄپیہِ ساس نیرٕ ترساوان زیادٕ مےٚ کُس ترسوکھ زن مےٚ ہیٚتۍ پانس لچھ چندس آن مےٚ چندٕ خٲلی بہٕ کٔمِس ونہٕ حال وۄنۍ تٔمسٕے ژٕے توتہِ ہٮ۪وان چھُکھ مےٚ بہٕ کٔمِس ہٮ۪مہٕ کیٛاہ بہٕ باورٕ شُرۍ آز تام ٲسۍ مےٚ یِم نِوزٕ وٲلۍ آسان اورے ژھانڈان آز تار بہٕ یِمن یورے जुड़ चुके हैं हमारे साथ हमारे संवाददाता जी आर साहब पहले बताइए
जियार नाम क्यों? जियार मतलब गुलाम रिश्त। मेरे के बोलते हैं। ठीक। मेरे के एक बात बताएं, हमारे जो कार है वो ठप हो गई, इसके कीमत, इसके के क्या क्या कार करते हैं, क्या क्या कैसे हो गया? रिश्त, कबाब, गोश्ता, बिरयानी, सरवन वरवन बेचते हैं। अगर ये गवर्नमेंट ने हून माज खाता यहाँ पे खिलाता, हमारे कार क्यों कर दिए ठप? ठीक। ये क्या बात है? ठीक। आप ये बताइए कि आप ये काम अच्छे से करते थे? बिल्कुल, हम घर पे मारते थे, घर पे चारवे वारवे घर पे संभालते हैं, ईमानदारी के साथ हम खुद बनाते थे रिश्ते। ठीक। लेकिन अभी लोग हमारे के आते ही नहीं। कुछ बदबख्तों की वजह से आपका काम, हमारे काम खत्म हो गए, हम रुस्वा हो गए, हम रुस्वा। अब आप क्या चाहते हो? अब हम चाहते हैं कि हमें हमारे कार फिर से स्टार्ट करो। हमारे ये जो इल्जाम है, इसके उन चोरों को पकड़े, उनके खखड़ दो। हम के जो ये टैग लगे हैं, ये टैग हम के हटा दो। ठीक। तो उसके बाद आपका काम चल जाएगा? हमारे काम चल जाएंगे। बाकी आपको लोग बाहर से बंद करो ये रिश्ते पिस्ते, हम खुद के बनाएंगे। लोगों से आपका कुछ रिक्वेस्ट है? लोगों के यही रिक्वेस्ट है, एक दूसरे के पत मत रोजो। देखिए, आप करते हैं कार बे, आप इसको साधो, बुरे वक्त में इसको साधो, न कि इसके पत रोजो। अगर कल के आपके मुश्किल आएगा, मैं भी साधेगा। है, ऐसे ही चलते हैं, दो हाथों से बनेगा चोट। ये पुराने कहते हैं ना, चोट बनते हैं ताई पे, चोट बनते हैं दो हाथों, वही होंगे। चलो, शुक्रिया हमारे साथ जुड़ने के लिए। थैंक यू सो मच। शुक्रिया।